سُہ وَنان پرٛژھُم زارٮ۪ن دوٚپُکھ چالا چھُ دُنیا زٲرۍ چھِنہ آسان چھُ زار گِنٛدان تٔمِس اگر دَپو ہے دُنیا کیٛاہ چھُ سُہ کیٛاہ دَپہِ سُہ وَنہِ نہ پنٛنہِ انداز جواب بیٛاکھ وَنہِ پنٛنہِ انداز بیٛاکھ وَنہِ پنٛنہِ انداز یہِ کٲشُر شٲعر وَنان بَڑٕ مَزاحی انداز سُنٛدر دَپان پرٛژھُم زارٮ۪ن دوٚپُکھ چالا چھُ دُنیا کُجَن ہِنٛدۍ کِنۍ اوٚدُر مالا چھُ دُنیا کُجَس وَنو سبزی وٲلِس وَنو بیٚیِس وَنو تِم وَنن پنٛنہِ پنٛنہِ طور جواب دَپان پرٛژھُم زارٮ۪ن دوٚپُکھ چالا چھُ دُنیا کُجَن ہِنٛدۍ کِنۍ اوٚدُر مالا چھُ دُنیا دَپان داندٕرۍ اوٚدُر مالا چھُ دُنیا دَپان داندٕرۍ نَدٕرۍ والا چھُ دُنیا پرٛژھُم زارٮ۪ن دوٚپُکھ چالا چھُ دُنیا کُجَن ہِنٛدۍ کِنۍ اوٚدُر مالا چھُ دُنیا دَپان داندٕرۍ نَدٕرۍ والا چھُ دُنیا مگر اَمہِ پَتہٕ وَنان یہِ اَصٕل کَتھ یۄس نہ مےٚ وٕنۍ کِنہٕ اَوَہنَل بُیوٗ تہِ لَبایہِ تُل دَپان دَپان داندٕرۍ نَدٕرۍ والا چھُ دُنیا قۄرانَن دوٚپ زَلٕرۍ زالا چھُ دُنیا مگر قۄرانہِ مجیٖدَن کیٛاہ ووٚن اَتھ اِنَّ اَوَہنَل بُیوٗ تہِ لَبایہِ تُل إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهدي الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وآله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال الله عز وجل في موضع آخر مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة مئة حبة والله يضاعف لمن يشاء والله واسع عليم اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا اللهم استر عوراتنا وآمن روعاتنا اللهم لا تسلط علينا بذنوبنا من لا يخافك فينا ولا يرحمنا اللهم يا حي يا قيوم برحمتك نستغيث اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيء الأسقام يا حليم يا كريم اشفنا يا حليم يا كريم اشفنا يا حليم يا كريم اشفنا أذهب البأس رب الناس واشف أنت شافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة اللهم تقبل قيامنا وصيامنا وصلاتنا إنك سميع الدعاء اللهم انصرنا يا خير الناصرين اللهم انصرنا يا خير الناصرين اللهم احفظنا يا خير الحافظين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم ربنا تقبل منا انك انت السميع العليم اما بعد الله تعالى اسم بشمار تعريف شكر سنا يس رب العالمين وحده لا شريك شو شریٖک آسنہِ چھُ مُنزہ تہٕ پاک یُس رب العالمیٖن سون خالق سون مالک سون پٲدٕ کَرَن وول
اسی شفا دن وول سین حاجت روی کرن وول چھو یمس اللہ تعالیٰ سن تمن نعمت سن تم اس پہ کرمت من کا شمار و ان تعدو نعمت اللہ لا تحصوها رب العالمین پانے قرآن مجید اندر بیان کران اے میانو بندو اگر تو یچھو میانے نعمتن صرف شمار کرن لا تحصوها تو ہے کیوں نہ ہرگز من شمار کر شمار ہے کون کر پتن کتھی اس ہکو اللہ تعالیٰ سن نعمتن پتہ یور واپس بدل دے تمہ شکر ادائی کر سہ ناممکن لہٰذا پہ پن زبان پریت وز تار تھوان اللہ تعالیٰ سندو حمدو سیت اللہ تعالیٰ سندو شکرو سیت اس زندگی دس اس شاہ کھالن تو والن چھ یہ امس رب العالمین سن منت رب العالمین سے احسان اور تم پتہ کر اللہ تعالیٰ ساری کھت بڑ منت ساری کھت بڑ احسان یا دنیا من سوزن مگر بیکار ترین وقتن فوقتن سوزن پیغمبران کرام پنہ کتاب سوزن سانہ ہدایت خاطر یوتھ اس سج وتہ پہ روزو یوتھ اس سہ وعدہ پی یاد اس عالم ارواحس اندر کورمت یم سات حضرت آدم نبی علیہ الصلاۃ والسلام سندس پشتس اندر اللہ تعالیٰ کڑ سو سی ضروریت نبر امہ پتہ ونک الست ربکم اے میانو بندو تہو قیامت تام ان ول امس آدم سند پشت اندر کیا بہس نا تہد رب اس تمہ وز کورمت اقرار بلا مگر سی وعدہ خبر پتہ ما گھس دنیا اندر مشت لہٰذا سہ وعدہ یاد پاؤن خاطر سوز اس اللہ تعالیٰ وقتن فوقتن بلکہ تھون انسان سندس فطرس اندر فطرتس اندر فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم ما من مولود یولد علی الفطرہ اس تہ بچہ زبان چھ فطرتس پہ زبان ات مراد فطرت اسلام امس اللہ تعالیٰ ودیت آسان فطرت سے اندر تھومت اگر یہ تھوڑا غور فکر کر اس عقل دماغ اللہ تعالیٰ دیت یت پہ حضرت ابراہیم علیہ الصلاۃ والسلام متعلق رب کران بیان تم کور ملکوت سماوات والارض آسمان زمین ہندس ات ملکوتس پہ ات خلقتس پہ کور تم غور فکر تمس لوگ پن رب پرزن تی ون اخ شاعر اخ عربیس اندر دپان وفی کل شیء لہو آیت تدل علی انہ واحد کائنات اخ چیز دان یم چیز گواہی کہ یم کائنات پید کرن وول اکوئے ذات پاک حضرت اللہ انسان سندس دماغس اندر چھن معبود یپنس گنجائش امس انسانس اللہ تعالیٰ ہن تیل بہ ون سی عقل گٹ واجم سمن بکمن امین امس ترمہ فکر نہ دنیا اندر وچان کھین انسان چھ پن شریک برداشت کر اور انسان سندس ودیتس اندر ام سندس فطرتس اندر اللہ تعالیٰ تھومت اگر یہ تھوڑا غور فکر کر امس تگہ بوزن نہ میون پید کرن وول اکوئے ذات تمس شوبہ شریک یت معمولی زنان مور آسان زنان مہنی دپان اخ بزرگ اخ بوز اس دون بچن ہند پان ون گفتگو یہ نبر کن بوزان ام بوز امس نا بوزن دون ہند گفتگو ام پہ امس یہ خاندار ون خاندارس حالانکہ امس اسلام دوپمت یہ چون خاندار یہ ہکہ زت ترے تھت ٹور تھت فن کہ ما تاب لکم من النساء مثنا وثلاثا ورباع اللہ تعالیٰ حکم کران تھی کرو زکا وثلاثا تھی کرو ترے نکاح تھی کرو ٹور نکاح ام پتہ اللہ تعالیٰ ونان وین اگر تو وین خفتم وین خفتم اگر تھی خوف اللہ تعدلو تھی ہکو نا دون ترین تو ٹون درمیان کیا عدل کرت انصاف کرت برابری کرت تہو خوف خوش خدا گھس نا گڑ آس امس انسانس گھس گڑ خوش خدا آس نس بہ ہک دمہ من عدل کر لہذا چھ میان خاطر جائز توے چھس رب ونان وین خفتم اگر چہ خوف چھ دلس اندر بہ ہک نا درمیان برابر عدل کر ظاہری اعتبار تہ تو محبت کس مز ان سی ہوئی محبت ورتا کن چیز حضرت پیغمبر برحق حضرت رسول اکرم صلی اللہ علیہ وسلم تمہ سات جنگس گھن جہاد گھن سفرس نیر کن وز سفرس مز تم قرآن دازی کر عدل انصاف پیغمبر یم سند ناو کر نیر ہے چیر نیر ہے تم سی پانس سل
عدل من مشك كارواجي الفلان تو اكيد تلون باي مسجد كارب زياد موقتك بارتا اثنرس عدل انصاف ایک پیغمبر حضرت محمد عربی صلى الله عليه وآله وسلم آخری ایامن اندر یعنی تمن انتقال کر تائم ویز اس نہ حضرت عائشہ سن وے باکر گھرواجن ہو تمو اجازت بس از تکلیف اس اندر مے چھ شوق از کرہا با کا حجرس من یو اس رب العالمین اس بناون یو ای حجرے مبارک یت اس ونان چھ قبر مبارک حجرے عائشہ ہو اس رب العالمین اس بناون قیامت اس نامت یہند آخری پڑاو یہند آخری ڈاف تراو رہ جائے اتندرس یہ حکمت لہذا ہوتو باقین گھر واجن گوڑ اجازت تہند اجازت چھا میں آز کرب آرام بیماری ہند سالت سندر تکلیف کی سالت سندر تہند اجازت چھا آز کرب آرام کہتی حضرت عائشہ سے سندر سندر یعنی تمہو اجازت آد گئی تو اب تروک تک آرام قرآن مجید ونہ وَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا اگر نو تو یمن درمیان عدل ہے جو فواہدہ تیل چھنو تو اندکاتر زر ناجائز تیلی تریم تیلی ناجائز تورم ناجائز وَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فواہدہ تیل گئی آخ تو بوس عرض کرنا اگر چاہیم شریعت اجازت چھو دیتو یہ بزرگ بوزان یہون دیا گفتگو یہ گھر واج ایمان آنے اس خاندار اس دبان جس میں شو چون تیوت محبت اگر دنیا سندر کئی تحتی اتار چڑاو ین سرینیار وگنر یہ دنیا سندر چی ایمان خوشی تی گنی تی بجے میں چی پریس ویز سار ہر ویز دی میں سار سر لابک نے میں نا فرما کن ویزے مگر آخ چیز گسی نے میں برداشت کیا اگر میرے ہوتے ہوئے آپ نے میرا شریک لایا اگر تمہیں بیاک سون بنو تھا اگر تی بیاک انتر میانی زندگی اندر یہ گئی چھنی میں برداشت دمائی بزرگ لوگ وادنی امیس تو رہی دی توحید فکری وفی کل شئی لہو آیت تدلو علی انہو واحدو اکس اکس چیز اس میں طریق فکری ہے یہ معمولی انسان تو یہ شک تنجیزی ہے آکھ بزرگ آکھ ونان آکھ عربی آکھ سلفہ اندر آکھ ایسی عالم دین ونان دمائی امیس انسان اس چھا گمر تا تکبر کات پر چھوئی میں دویو مکریو جایو کی یعنی دوی ویز چھو درامو تا گسل چھو دنوی ازگمو یعنی ام ساتھ یہ نتفو چھو آسا مرد سنجس پوشتا سندر یہ چھو نیرا پاک ام ساتھ زاو یعنی تیمو دویو جایو نیچھو درامو تا یہ یمنا ناپاک جایو چھو بزر ہے اگر سا ایک پر گمر دوی پھر چھو درامو تا یہ جایو کی بوس عرض کران امیس انسان اس یسنا کاتچو بنیو موت ام پاتے یہ شنو یہ برداشت کران ام پاتچو یہ بزرگ لگان وادنی دپان چو رب العالمین یہ فانی انسانی مومولی انسانی چلو پانا شریع کران برداشت سکت کرک پانا شریع برداشت رب سنس وحدینیت رب العالمین سن کون آسن رب العالمین سن لا شریع آسن یہ سن یہ کر پانس پانس اندر کر یہ چیز سے پہد ہے کہ رب العالمین یہ کوتا چھو یہ میں چیز گوہی چیز دوان گوڑنا تھی وحدہ ہو لاشن یہ چھو شریک آسنی شا منزدہ تپا باقی یہ من پر چھو رائی چھو نا تھوان امیر چھو تھوان آش چھو تھوان یہ سے آش تو امیر چھے سوش کمن پر چھو آش تھوان تلا زندگی مز کر تمن پر گوار تمن کم کم چیز آسن پانی زندگی مز آم تمن اک شخص آکھو سیو سے کس درویش اسن دیو موٹ ایم پچس پانم یہ مصیبت تی وانا جمیز موٹ تی دیوان تی ایم پچس وانا پانم ناسو مصیبت میں کیا شو گومت کیا شو گومت ایمیز پیر آس ایمیز درویش اس کس موٹ دیوان دیوان کیا ہے نندر ایمیز کس نندر وہ یلی ہوشار گا یلو گا ایمیز موٹ دین وہ یلی کنسا چھنا اشیما کھول دبنا سوسو کیسا ہے وانا میں وانتی بے یہ کیا ہے میں اسی زول خسن میں آئی وانی اشیما تراز وہ تسی درویش دبنا سپیس پر بوزت نہیں سکی یہ سب موڑ دن وولٹ کنسا چھنا آسان سو ٹرننگ پوائنٹ
پٔزۍ پٲٹھۍ ٲس یہِ زۄلہٕ کھٔژمٕژ، اوس نہٕ میون بوزان کِہینۍ، دوٚپنَس نہ مےٚ آیہِ نہ وۄنۍ ٲسۍ مٔژراونہٕ تہٕ مےٚ ٲس أچھ گٔمٕژ أچھ بنٛد، مےٚ ٲس نِندٕر کھٔژمٕژ، دَپان یہِ بہٕ یہِ ووٚتھُس یہِ موڑٕ دِنہٕ وول، دوٚپنَس نہ أچھ آیہِ نہٕ چانہِ مٔژراونہٕ، أچھ آیہِ میانہِ مٔژراونہٕ، ژےٚ اوسَے بہٕ موڑٕ دِوان، ژےٚ کھٔژٕے زۄلہٕ اَتھ منٛز بوٗزٕتھ ژےٚ میٲنۍ کَتھ، ییٚلہِ ژٕ پَگاہ مَرکھ پَتہٕ ییٚلہِ ژٕ پٮ۪ٹھٕ مَنہٕ وازٕ نِژ پیٚیہِ پَتہٕ کَتہِ بوزُکھ ژٕ میون، کوتاہ چھُ اِنسان کَم عقل، کوتاہ چھُ شِرکَس اَندر آمُت وَلنہٕ، پیغمبر تہِ ٲسۍ تَن پیغمبرانہِ کِرام دروقتِ حضرت رسول اکرم، بہٕ چھُس وَنان اِنتِقال تہِ اوس نہٕ تِمو کوٚرمُت کِہینۍ، تِم ٲسۍ بیٚیِس شہرَس منٛز، تِم ٲسۍ آسان بیٚیِس شہرَس منٛز، یا ٲسۍ تِم مدیٖنَے طیبَس اَندر، زٕ صاحب صٲب یِم ٲسۍ سفرَس، یِمن گوٚو اِختِلاف، فون ما ٲسۍ اَمہِ وِزِ، یِمو پرٛژھا اَتی، یِمو کوٚر اِشتِہار، یہِ چھُ مےٚ بوٚرمُت تۄہہِ واریاہ پھیٖر، اِشتِہار کوٚرُکھ نہٕ یِمن آیہِ وَتہِ نٮ۪ماز ہِنٛدۍ ٹایم، کر پوٗرٕ واقعہ یہِ بیان، کیازِ کُنہِ ساتہٕ آسہِ بوٗزمُت أڑۍ آسان نٔے تِمو آسہِ نہٕ بوٗزمُت، صاحب صٲب زٕ وٕنہِ چھُ موٗجوٗد، وٕنہِ چھُنہٕ اِنتِقال کوٚرمُت رسوٗلِ کٔریٖم، یِم چھِ موٗجوٗد مگر اَتھ جایہِ چھُنہٕ کینٛہہ، کِلوٗ میٖٹر چھُ دوٗر، ٲٹھ مِنٹ، دہ کِلوٗ میٖٹر، نو کِلوٗ میٖٹر دوٗر، اَمہِ پَتہٕ یِمو دۄن صاحب صٲبَن یِمن آو نٮ۪مازِ ہُنٛد ٹایم، یِمو دوٚپ ہے وضوٗ چھُ کَرُن، یِمو ژھور آب، آب بَنیو نہٕ، یِمن کیاہ چھُ وۄنۍ اَتٮ۪تھ کَرُن، اِجتِہاد چھُنہ کَرُن، اہن حظ اِجتِہاد، یُس مُجتحد آسہِ صحابہ کِرام ٲسۍ نہ مُجتحد، یِم ٲسۍ نہ مُجتحد، مُجتحد کیاہ کَرِ اِجتِہاد، حضرت امام ابو حنیفہ علیہ الرحمہ یِمو کوٚر اِجتِہاد، امام شافعیَن کوٚر اِجتِہاد، امام مالکن کوٚر اِجتِہاد، امام احمد ابن حنبلن کوٚر اِجتِہاد، یعنی ییٚتٮ۪تھ قۄران سنت چھُ واضح اَتٮ۪تھ ما چھُ اِجتِہادٕے ضوٚرتھ، اِجتِہاد چھُ تَتٮ۪تھ ییٚتٮ۪تھ نہٕ قۄران منٛز مسلہٕ نیرِ، حدیٖث منٛز مسلہٕ نیرِ، پَتہٕ وٕچھو اِجتِہاد کَرو، اِجتِہادَس تھاوو قۄران تہٕ سنت برونٛہہ کَنہِ، قۄران سنت کیٛاہ اکھ، آز چھِ نٔے نٔے اکھ مسٲیِل، ہوٲیی جہازَس منٛز کِتھ پٲٹھۍ پَرو نٮ۪ماز، تَمہِ وِزِ اوس یہِ نہٕ ہوٲیی جہاز، آز چھِ نٔے نٔے مسٲیِل، کِتھ پٲٹھۍ پَرو کیٛاہ کَرو، ہَتہٕ بٔدۍ تہٕ ساسہٕ بٔدۍ مسلہٕ یِم، مگر اَمہِ وِزِ اِجتِہاد کَرنہٕ وِزِ یِم سٲنۍ مُجتحدیٖن چھِ علماء دیٖن کہِ تِم کیٛاہ چھِ تھاوان نظرِ تَل، تِم چھِ تھاوان نظرِ تَل قۄران تہٕ سنت، یِمن پیٚیہِ اِجتِہادٕچ ضوٚرَتھ، دوٚپُکھ ہے وضوٗ چھُ کَرُن نٮ۪مازِ خٲطرٕ، آب ژھور دٔچھِنۍ کھووُرۍ آب بَنیو نہٕ کِہینۍ، دوٚپُکھ اَسہِ چھُ وۄنۍ اَتہِ قۄرانہِ مجیٖد وَنان، وۄنۍ کیاہ کٔرِو تُہۍ، کوٚر یِمو تایِم پٔرٕکھ نٮ۪ماز، دریو پٔر نٮ۪ماز، مگر ییٚلہِ یِمو نٮ۪ماز مۄکلٲو پٔرِتھ یِم پٔکۍ ہنا، وٕنہِ ٲسۍ کٔژ تام مِنٹھٕے گٔمٕتۍ، یِم پٔکۍ برونٛہہ کُن محمد، یِمو لوٚب آب، وۄنۍ گوٚو بیاکھ مسلہٕ کھڑا، ہے وقت چھُنہٕ گوٚمُت، وقت چھُ وُنہِ موٗجوٗد، مِثال اَکہِ بَجہِ پٔر یِمو نٮ۪ماز تیمُمَس پٮ۪ٹھ، وُنہِ چھےٚ ڈۄڈٕے بَجیمٕژ، اَڑٮ۪ن جایَن چھِنہٕ آسان وُنہِ ڈۄڈِ بَجہِ نٮ۪ماز پَرنہِ، یِمو دوٚپ ہے وقت چھُ پیشنُک موٗجوٗد، اَسہِ لوٚب آب، وۄنۍ کیاہ کَرو، اَسہِ وَسا وۄنۍ نٮ۪ماز نَکھٕ کِنہٕ، یہِ چھُنہ اِجتِہاد کَرُن، ژٕ چھُکھ مَنہٕ وادٕ اِنسانَس، ییٚمِس مَنہٕ وادٕ، ییٚمِس یہِ حظ یہِ دَفن گٔمتِس، ییٚمِس ضروٗرت پیٚیہِ ژے پیٚیہِ تٔمِس سرٛان دیُن، ژے پیٚیہِ تٔمِس کَفن والُن، ژے پیٚیہِ سُہ قبرِ تانۍ واتناوُن پَتہٕ دَفن کَرُن، تٔمۍ سُہ چھُکھ بیٚہوان منٛگنہِ، یِمن پیٚیہِ اِجتِہادٕے ضوٚرتھ، نہ حظ أسۍ کیاہ کَرو، اکھ صاحب صٲب ووٚتھُس دوٚپُن مےٚ چھُ باسان مےٚ پٔر نٮ۪ماز، مےٚ چھَنہٕ نَیہِ نٮ۪ماز پَرنٕچ ضروٗرت، بیاکھ ووٚتھُس دوٚپنَس نہ وٕنہِ چھُ وقت موٗجوٗد، میون اِجتِہاد، یی کیاہ گوٚو اِجتِہاد، علماء کِرامن ابوٗ حنیٖفہ علیہ الرحمہ، امام مالک، امام شافعی، یِمن یِمن اِمامن درمیان گوٚو یِمنٕے اِجتِہادَس اندر آسہِ کُنہِ جایہِ سہل گوٚمُت، بشر چھُنہ اِنسان، یِم ٲسۍ مَلک، یِم ٲسۍ پیغمبر، یِمن اوس ماے، تَوے ووٚن امام ابوٗ حنیٖفہ علیہ الرحمہ، تٔمی یوت نہٕ ساروی اِمامو، دوٚپُکھ ہے اَسہِ پَتہٕ یِنہٕ والیو، اگر اَسہِ کُنہِ جایہِ اِجتِہاد اوسو گوٚمُت غلط، یِنہٕ تَتھ اِجتِہادَس پَتہٕ پٔکِو، اگر تۄہہِ صحیح حدیٖث میلیو، اِزا سہل حدیٖث فوو مذہبی، شاگِرد وَنان امام ابوٗ حنیٖفہ، اگر حظ اَسہِ کانٛہہ مَسلہٕ پیوٚو یُس قۄرانَس خِلاف اوس، دوٚپُکھ میون قول گوٚو لَبہِ دیُن دٲرِتھ، اگر حظ حدیٖثَس خِلاف باسیٛو کُنہِ جایہِ چون فتوا، میون فتوا گوٚو دیُن لَبہِ دٲرِتھ، فترکو قولی بِخبرِ رسوٗل، میون قول ٲسۍ زیو ہور دِوان دٲرِتھ، نبی سٕنٛدِس فرمانَس پٮ۪ٹھ ٲسۍ زیو کران،
مگر تمن امامن تمو یس اجتہاد کور تمن اس نا غلط گوم تمن تھو تحت تی موضوعی فرماوان رسول اکرم اذا اجتہد المجتہد یعنی مجتہد چھ کران اجتہاد مجتہد نہ زی عام انسان فیس بک مولوی شاہ فتوی دیوان دین امس گسن تم صفات چھ ہنگ تو منگ اس پر کھانا اردو کتاب اس بنے یہ یہ گوگلس پہ تو یوٹیوبس تو فیس بکس پہ بنو علم امہ خاطر خون پسینہ پیوان کن کر امہ خاطر استاد برو کن زانو یہ تعلم اس پہ تخ کر سوشل میڈیا ونکس چیز آئے ام سی گئے علم نشن واپ سہ تدبر سہ تفکر سہ مکل فرمان حضرت رسول اکرم اذا اجتہد المجتہد یعنی مجتہد اجتہاد یعنی کن مسلس پہ غور فکر کر فین اصاب امس ہکن زیز گھ مسل صحیح وین اختا یا گھ غلط فرموک فین اصاب اگر امس صحیح گو فلح دگن ثواب دیس کیاز ام کرنا محنت ات محنت سے ثواب بی گو صحیح ادیس اللہ تعالیٰ مزید ثواب کیاز چان ام مسل ستی ووت رعایس ام ست ووت عوامس فائدہ چے کورت صحیح اجتہاد چے دی اللہ تعالیٰ دگن مزور فرماوان مگر رسول اکرم صلی اللہ علیہ وسلم وین اختا اگر امس غلط گو صحاب گو مگر ام سن محنت کر رب ضائع فلح اجر رب العالمین دیس تحت مزور مگر اگر وہ پتہ دپک نا امس میس امامس ہک غلط گھس امس غلط گو بہت پہ مانے غلط بہ کر تس پہ توتہ عمل ٹھیک دی اللہ تعالیٰ دگن مزور دگن یہ سزا ٹھے میلی دگن سزا ربنا آتهم ضعفین من العذاب ولعنهم لعنا کبیرا رب العالمین یہ مندر یہ مر کجو سی ہے قران مجید چھ کھن دوا اسو سی یہ من مت یہ کار یہ من دون صاحب صاحب ایک دبس میں پر نماز اجتہاد بیاخ صاحب صحابی مگر دون وے ما اسن ٹھیک اہن حظ دیو کر بے دبس نہ مے چھ باسان وقت چھ ون موجود ون گو اڑی گھنٹہ اس نماز پر مت ون چھ ان نماز ہند وقت موجود آ میلا بکر بکر وضو تو بکیا پار بپر نہ سر نماز اور یمو نماز ات پر ہن مائن نماز پار یم آئی واپس در خدمت رسول اکرم صلی اللہ علیہ وسلم ات مے کو فون کر مسل ما کو پرس اگر چھ حاضر ناظر قائل چھ اگر تو دپان تم حیات تھے پہ یت پہ تم تنگز سن کہ ہجری برو یت پہ تم حیات اس کیا اختلاف اس کیا اختلاف اس گسو تیل دپوس نبی صاحب اس ون یت مسل گو چی مان سوچن تم حیات مگر سوچن یہ حیاتی مسل گو میں ختم وہ کت پہ کرک ثہ مسجد الگ ٹھیک کرک لڑائی یس تیل تو وانا چھ نہ جتا سکت چھ یہ حیاتی سہ سے بدل سہ حیاتی چھ نہ بد مانا روب چھ نہ وانا ولاک اللہ تشورون تم چھ زند مگر تو چھ نہ شوری لہذا اگر وہ یہ چیز چھ یا چھ واریا علماء لکھمتن اگر بہ تہ ناو دی ہم نہ تم چھ ہنفی علماء بعض گا ناگوار لہٰذا چھس نا بعض اوقات بہت ون یہ پہ ون بعض اوقات چھ کور مولی صبن فلان کور فلان سن ناو ہوں یہ بڑ بڑ مفکر اخ مفکر لکھان پن کتاب اندر دپان اس حیات مواد مسل یہ صرف یڈل تلم پن دکان چمکان خطر ورنہ تم تائل ام سات تم ونکھ نا یہ مسل ہت اس کیا اختلاف تمہ وز یم سات یمن صحابہ کرامن گو حالانکہ امہ وز اس نا موجود رسول اکرم صلی اللہ علیہ وسلم مگر تمن تہ پیو گوڑ اجتہاد کرن تہندس دورس اندر تہ پیو اجتہادچ ضرورت آج تو بات ہی نہیں گو اگر تم حیات آسان تیل مس یم سات صحابہ کرام موجود تمہ وز تمہ کن مسلس پیوان ضرورت تم ڈائریکٹ پرسان رسول اکرم صلی اللہ علیہ وسلم
مگر یم تہ آئے سفر پہ واپس امہ پہ پرسک نبی صلی اللہ علیہ وآلہ وسلم ہت حض اس پاٹھ یم پر نماز دوبارہ ام کر وضو یم نماز پرم تمس پائے کیا فرمو فرموس اصب تہ سننا اصب تہ سننا ٹھیک اصل سنتس پہ ووت یعنی چون اشتہاد کیا گوم صحیح اصب تہ سننا اصب تہ سننا مانے گا تم نے اصل سنت پر عمل کیا تم نے سنت کو پایا چلو بت اصل سنت دوبارہ اس نے نماز پڑھنے ضرورت یمس کیا ووں دپس ٹھیک گئے وہ غلطی مگر چون اجر نائ لکل اجر مرتین ٹھیک دی رب العالمین دگن ثواب کیا کورت ٹھیک اشتہاد کیا کور اشتہاد کورت نا سو محنت کر سو گئی غلط تک گئی اک ثواب بیس بیاکھ ثواب چی نی بیاکھ ثواب چی کت یس نماز پرت بی یعنی تک یہ نا نفلک ثواب لکل اجر مرتین ٹھیک دی رب العالمین دگن مزدور مگر یہ گو ڈیلی یعنی انسانس مسئلہ آس پتہ کہین یہ کر غلط امس دی مگر اگر امس پتہ اس یہ سنت یہ کر سنتس خلاف تل مین حض امس ثواب کیا تیل اصب تہ سننا من عمل عملا ليس عليه امرنا فهو رد ان عمل دب کانت ولا یسن غلطی بکرے تو مے میلی دگن ثواب حضرت سید بن المسیب سید التابعین بیس روایت اسم رحمت یو حضرت علی مرتضی رضی اللہ تعالی عنہ ای وش اخ شخص عید دا پران عید گاہ مز نماز عید گاہ مز مسجد مز ہکو پڑھ اس مسجد مز اتی عید دا اگر امس اتی بہن اس یہ ساو امامس بروٹھی اگر یہ امام سند وز آو تیل چھن پرن تیل روزن کھڑی مگر اگر امس کیا چھ بہن بہن خاطر چھ نماز ذرا کس پرن ات چھ ونا تحیت المسجد یہ الگ نماز یہ سببی نماز ات عید نماز بروہ نماز سے تعلق اخ شخص آ مگر ام پر مسجد مز ام پر کت عید گاہ مز نماز ذرا کس امس ووت سید بن المسیب رحمت اللہ علیہ دوپس یہ کیا کران دس مے پور نماز دس کیا یہ ووت زن نماز گنا کی مے پور نماز زن مے خوف ٹے گوسی نا ات نماز پہ اللہ تعالیٰ عذاب کر کیاز عید نماز بروٹ چھ عید گاہ اندر نماز پڑھنے دیکھ اجازت رسول کریم ات نماز پہ گوسی نی روب عذاب کر وی اگر ٹھیک اکہ پھر غلطی گئی چلے مگر اگر ٹھیک پتہ چھ نسا یہ سنت ٹے کور سنتس خلاف ٹھیک دپک مے میرے ہند صاحب صاحب سن پہ دگن ثواب ٹھیک میلے تن کوانٹٹی ضرورت تک کوالٹی ضرورت تین وہ رقص پڑھنے سہ پہ وہ بدل ژتجی رقص یہ اس مے کم تین ترومت سہ پہ ولد دالین تو آمین یوت اس بوزان بیس اللہ اکبر بوزان باقی اس تران فکر حضرت عائشہ صدیقہ سو کیا کران بیان دپان یصلی اربعن حضرت رسول اکرم صلی اللہ علیہ وسلم تم ایس گوڑ ژور رقص پڑھان گوڑ زہ بیس ز یصلی اربعن تم ایس ژور پران فلا تسأل تم مت پوچھو سم پرس ان طولہن و حسنہن تم ژور رقص کچا طویل تو کچا خوبصورت چون نماز تو خوبصورت لیبلوکم ایکم احسن عملا اللہ تعالیٰ ون لیبلوکم ایکم اکثر عملا ربن کیا ون احسن احسن گئی بہترین عمل بہترین عمل چھ ونان تت یس تت طریقس پہ آس طریقہ ہوو حضرت رسول کریم صلی اللہ علیہ وسلم لہذا میانو بزرگو یم ماہ رمضان جمعہ اللہ تعالیٰ دین گوڑے اس وری کس وری نماز پڑھنک توفیق ترین جمعن متعلق کور بیان رسول اکرم صلی اللہ علیہ وسلم تہاونن تہاونن مانے گو سستی سب ترے جمعہ ترائے بیک وقت فرمک امس اللہ تعالیٰ لکھا منافقن من ام سند ناؤ جیوان منافقن ہندس لسٹس مل کتیا تم انسان ہم جمعہ پڑھان توے چھس بہ کوشش کران ہم جمعہ دہ اس بعض اوقات شین دہن نماز پڑھان ستم دہ دن توتہ ات ون سون مولوی صاحب اخ مولوی نور صاحب اللہ تعالیٰ کرنس مرحوم مغفور مے تم ورس کھنڈس استاد رودمت تمہ پتہ کور تمو انتقال سہ گو کن دہ بوزمت ام سند سنا سہ اخ سہ کن سات مزاح انداز سندر ونان دن ات ون سہ آٹھ کی تین سو سات کی تو کاٹ کی آٹھ کی گو اٹھ دہ پڑھ نماز
اگر نہ کانہ اڑ دہ پران تیل پران سہ عز دہ نماز 360 کی دپن اگر نہ 360 کی تہ پہ تیل گو پہ کاٹ کی پہ گئی توبوتس من اخ نماز سہ تو یوت نماز چھ اس ون اچھا کوشش کریں میانو بزرگو پتم جمعہ تہ کور مارز سورہ نحل آیت کریم اس میں پریاو پتم جمعہ سو سور مے ون تمہ سات عنوان واریہ پرسم لہذا ون بہ سورہ نحل آیت نمبر 290 اتھ اندر اللہ تعالیٰ بیان کران ولا تکونوا کالذی نقضت غزلہا من بعد قوۃ انکاسا یعنی تمس پاگل زنان مثال دت رب العالمین قرآن اندر اللہ تعالیٰ مثالوں ست کن سات سمجھا یہ تک اخ زنانہ اخ عربس اندر یہ دس کتان پتہ شام ٹھٹ ثنان اتھ پرم کران اتھ یارس ات پھمبس کیا یہ پاگل رب العالمین کر یہ نوٹ قیامت تام چھ آیت تلاوت کر یت من اشار چمس پاگل زنان اے میانو بنڈو تھی مہ بنو امس سی پاگل زنانی یہ نہ صرف ماہ رمضان سی یوت خدا بلکہ گھس اس نشاد یہ سست گا پتم دہن یہ سان اللہ تعالیٰ رچن ایمان چہ کمزوری ہن نشانی یوت یوت ماہ رمضان کیا اس نیران یوت یہ گزران اس تیوت اس عبادت اندر زیادہ چستی ایمان رسول کریم کتاب الوحیس اندر چو حدیث مبارک حضرت عائشہ کران بیان رضی اللہ تعالیٰ عنہ یا باقی کتابن اندر حضرت عائشہ فرماوا رضی اللہ تعالیٰ عنہ اذا دخل العشر یعنی پتم دہل اس داخل گسان وہ دہ اس نیران وہ دہ شام کیا اس کران شد مزرا ہول اس گنڈا رسول اکرم صلی اللہ علیہ وسلم احیا لیلہ ای کزا اہلہ پتم دہونی رزن شبیا دار روزان پانے یوت نی پن ازواج متحرات پن گھر واجن تھوان یعنی یوت یوت ماہ رمضان اس گزران اچھا تیس تیس من سستی اللہ تعالیٰ کن رحم پتم دہن دن وس درا پہ لگان گھر سجاونس کن پہ بازرس من آسان ماہ رمضانس من گم کام گھن کم تک دیوان گھر چھلنے پلو چھلنے بستر چھلنے فرش چھلنے حتٰ یہ ریت نا چھ امہ خاطر یہ ریت پن گنا چھلنے خاطر تک دیوان مکان چھلنے تک دیوان گھر شیٹ تو باقی چیز چھلنے تک پن گھر واجن دان عزا یت ریتس من نسا وچو نم نم نعمت تیار کرنے صحابہ کرام کھینس چینس اندر تو یت ریتس من کر کمی تم دنیاوی معاملات باقی کہن رتن اندر تمہن کر کمی نہ کہ زیادتی سی گو ماہ رمضان دار لہذا رب العالمین بیان کر ہے تم بنو تمس زنان ہی یس پتہ سوری کتمت ثنان وران تباہ کرت لہذا تھی کرو یت ماہ رمضانس یا کرو یت پہ تفر یعنی یل کا عمل کر ات کملی کیا کرو کرو رور اللہم احسن عاقبتنا فی الامور کلها ربنا لا تزغ قلوبنا بعد اذ ہدیتنا امی مطلب کیا گو رب العالمین اگر ژے ہدایت کورت یت ریتس اس جمعہ پارن اس پر تراوی مگر یہ نس باقی رتن تراو پت فرض تہ ات پہ پتم جمعہ عرض کور گوڑ فرضس کریں لہذا بہت عرض کر میانو بزرگو گڈنت بڑراو اس پن تعلق امس رب تھارون گارون رب چلا شریف یمن پہ ث آش تو امید چھ تھوان یمن پہ یہ چھ نا یہ مثال تھی رب العالمین سورہ انکبوتس من بیان کران دپان یم رب العالمین ورائے بیان چھ نا منگان یہ مثال رب ونان کا مسل انکبوت یہ مثال چھو کہن زلر سز نہ کیم کا مسل انکبوت زلر سز مثال کیا یوس بناوان چھ گھر بائتن ات تہ ون اللہ تعالیٰ بائت اس زلر کیا بنا تو بنا محل تو بنا مکان مگر اللہ تعالیٰ ونان یہ زلر تھی کیا بنا یہ بنا مکان بائتن ون ات تہ اللہ تعالیٰ یہ بائت بنا گھر بنا
مگر سوتی ونا اللہ تعالیٰ وَإِنَّ أَوْهَنَ الْبُيُوتِ لَبَيْتُ الْعَنْقَبُوتِ اوہن اوہن گو ساری کھت کمزور اسم تبذیر اللہ تعالیٰ ون ساری کھت کمزور گرو مز دنیا باقی تیل باقی چیز آسان مگر اللہ تعالیٰ ون وَإِنَّ أَوْهَنَ الْبُيُوتِ لَبَيْتُ الْعَنْقَبُوتِ روب حس یہ پن مثال گوڑ بیان کران یہ مے ورائے بیان پہ کیا تھوان آش امید یہ کرنم سوچ پہ چھس رب کن کن وز ہاوان یمس پہ امس زیادہ امید آسان بڑ نا سہ برم آسان بڑ آش آسان یل یہ امس کن سات الٹ چھنا کران یہ امس رب العالمین ہاوان دپان چھس نہ مے ورائے چھ نی ژے یاور مددگار اشناو آس یار آس دوس آس یل پہ کن وز ہاوان امس یہ دنیا مز رب یل اچھ چھس نا پھران ات مزے رب سن حکمت تاکہ امس گھس پھیرن مے کن مائ یہ گھس دپ نا امس پہ مجھے زبردست آش تو امید امس پہ اس مان امس یقین تہ کہین ہے یہ کرے مے سی سلوک روب چھس دپان یہ کورے ژے مے امہ موجوب تاکہ ژے تری بہ کوتا ہمدرد چھس ژے بہ کوتا یاور مددگار چھس ژے رب ونان وإن أوهن البيوت لبيت اے میانو بندو یاد تھو دنیا کیو گھرو مز ساری کھت کمزور ترین گھر سکون زلر زلر سن موج سون بین اگر کن جائے وچان ڈونل دوران دوہ کن جائے زلر لاز تلان گڑ لسن دپان یہ سنن معمولی زیر سوا ڈک سن زلر مکان ختم گھن وإن أوهن البيوت لبيت العنقبوت رب العالمین دپان دپان یم لوک مے ورائے بین پہ آش تھوان تہذ یہ آش امہ کھت کمزور اس سے بھی زیادہ کمزور یہ دنیا مثال تہ رب کران بیان یا دنیا پہ ژے گمنڈ نا تکبر کیا کرتے سامان سو برس کا پل کی خبر نہیں تو چھ مکان بناوان بازو کا شیخ سادی ونان دپان بزرگ اخس یہ درو اک دہ وتہ وتہ کرکہ دان دپان ہے مے سا باسو حضرت اسرائیل مکلومت سہ مودمت اسرائیل چھ زند امس و دس لوک آئے سمے دس ٹھیک کیا ونان دنک مے سا باسان اخ شخص اخ نمت وہ یہ نمت وری امس ایج ام ہوتمت اکس جائیں پلاٹ اخ ہتس ورس خاطر پٹس پہ مے باسان مالکل موتن انتقال کر بزرگ یہ سمجھا یہ کرکہ دان ہے مالکل موت مالکل موت آمت یہ لک سمے دس کیا دے مے سوچ نم دور انسان امی ہوتمت ہتس ورس خاطر زمین پٹس پہ یت دنیا متعلق فرمو رسول اکرم صلی اللہ علیہ وسلم یمچ حیثیت چھن ربس نزدیک مسجد پرس برابر فرموک فرموک اگر یہ دنیا آیا ربس برو کن مچھ ہندس پرس برابر قیمت تیل دی ہے رب العالمین یہ دنیا یہ کافرس کہین تیل دی ہے مومنس مگر سانو تمو اسلافو بزرگو اولیاء کرامو تمو دنیا کورمت تمو دنیا کن کورمت مے پیو اکس شاعر سن شعر کی یاد سہ بڑا انداز من سمجھا امہ دنیا مثال ساروی دس دنیا نا مثال سہ ونان پرژھم زارن دوپک چالا دنیا زار نا آسان زار گندان تمس اگر دپو ہے دنیا کیا سہ کیا دپہ سہ ون نا پنہ انداز جواب بیا ون پنہ انداز بیا ون پنہ انداز یہ شاعر ونان بڑ مزاحی انداز اندر دپان پرژھم زارن دوپک چالا دنیا پجن ہند کن ادر مالا دنیا پجس ونو سبزی والس ونو بیس ونو تم ون پن پن طور جواب دپان پرژھم زارن دوپک چالا دنیا پجن ہند کن ادر مالا دنیا دپان داندر ادر مالا دنیا دپان داندر ندر والا دنیا پرژھم زارن دوپک چالا دنیا پجن ہند کن ادر مالا دنیا دپان داندر ندر والا دنیا مگر امہ پتہ ونان یہ اصل کتھ نا مے ون ان اوہن البیوت لبیت
دپان دپان داندر نادر والا چھ دنیا قرانن دوب زلیل زالا چھ دنیا مگر قرآن مجیدن کیا ہونا ان اوہن البیوت لا بیت لا قرانن من زلیل زالا چھ دنیا کا دنیا سات سرم مگر یہ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو لوکان لابن آدم وادیان من مال لبتغا ثالثا فرمو مگر یہ انسان اس نا اگر امس زوادی دمو بج وادی دمو وادی شونا یا انت سے پہاڑ اس مانز وا کیا ہے مانز وا گسن پڑی اتھونا وادی کشمیر کیا جت انت پہاڑ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم لو کان لابن آدم وادیان لبتغا لو کان لابن آدم وادیان من مال لبتغا ثالثا اگر ابن آدم اگر امس بنی آدم دمونا بج وادی کمچ مال چ سن دموس چون دموس مگر یہ ساری تریم دپن نسا مے آئی نیڑ امس گھس نو گنتی شروع یہ دپان گوڈ گھس مے لاش آسن یل لاش چھ گسان میل آسن نا لاش نہ وہ گھس اکہ پٹ نئے سب شروع اک لچھ تہ اک پتہ دپہ وہ گوس مے کرور گڑھ گھسن برابر یہ ساری تریم مگر امہ پتہ فرماوان رسول اکرم صلی اللہ علیہ وسلم ولا یملو جوف ابن آدم الا تراب امس آدم سن یڑ یی نہ کن چیز سی بھرت سوائے یل امس میز چھ پیوان تہ الا تراب امس یڑ بھری صرف میز ماہ رمضان ریت میان بزرگو بہ کر کینتن منٹن اندر عرض یہ امتحان ریت بدری عبادت واقعہ کر مگر عبادت سے ز طریق اللہ تعالیٰ سے نزدیک واتن سے ز طریق زم سی اللہ تعالیٰ تقرب کرو رب سن حاصل قریب گھو رب آ گئی بدنی عبادت بے کس عبادت مالی عبادت مگر تو بدنی عبادت گئی نماز روز حج کر ات مد مالی تسان بدنی عبادت بدنی عبادت کر نفل پرو باقی چیز کرو نفلی عبادت کرو نفلی روز تھو مگر اگر اس اللہ تعالیٰ سندس قرب ثارنس اندر کن قسم کمی گئی وچو یعنی اگر کان سہو گسان خطا گسان اللہ تعالیٰ کت پہ تک تلفی کر تات چھکران اللہ تعالیٰ تلافی کمہ سن بدنی آباد اگر کن جائیں انسان سہل سہل گسان امس کن جائیں آمت ہے پھر نفل نماز اگر قسم پھٹرو اگر ام زنان سی قسم چھو سکھ مے ماج برابر اگر ام بیت چیز کور امس کن جائیں قرآنس من حکم پھر نماز امس ات مالی عبادت امس مصیبت زدن وات آج سے بیمار داری وا مے پی ضمن حدیث مبارک یاد شاید اس بہ راتی پران اکس حدیث حدیث مبارک لکٹ حدیث مبارک فرمو رسول اکرم صلی اللہ علیہ وسلم داو مرزا کم بے صدقہ اس حدیث مبارکس پر عمل کرم دوا کتنا کھانا دواس مجھ شمار کم اگر ڈاکٹر لیکن ان کھال سہ کر ڈائگنوز پہ نئے ہفتہ گسان امس ڈاکٹرس تہ گسان پنہ جائیں احساس ہے میون ڈائگنوز گومت مے کھانو یہ روپیس ساسس دون ساسن یت ہفتس دوا مگر یہ مانا کہین یہ روپیس دون ساسن یہ دوا پہ امس یہ سائڈ افیکٹ تران چھس کر مگر مانہ یہ کی نہ یت مرضس وون مے ڈاکٹر صبن مے علاج مے نا چلی نہیں مگر یہ فرمو رسول کریم تہ زار رودمت یاد تم فرمو دو مرزا کم بے صدقہ اے میانو امتیو پن مرضن تو علاج کر صدقہ دن سے کبھی ہم نے اس حدیث پر غور کیا پن بیمار ایسو رب سن وتہ من صدقہ دن سے علاج کر اس کن غور گسان کیتن چھ گسان مگر سہ تلانی موقع پہ تک متعلق آمت بیس حدیث مارکس من ام وز تقدیر ہیکن بدل گوس انسان صحت مند حالت من کر یت پہ انسان بچہ زیوان چھنس بچہ زیوان کیا فرمو رسول کریم فرمو کہ رحن روزان رحن گو بند یتس کالس نے امس مول موج سا کیا کر
یِن والیو مصیبتو نش روزِ یہِ محفوٗظ. بیٚیہِ چھُ یہِ سُہ حقیٖقہ یَتھ منٛز ژٕ پانہٕ تہِ ہٮ۪کَکھ کھٮ۪تھ. ییٚلہِ ژٕ پگاہ دِکھ نا صدقہٕ، تَمہِ صدقہٕ منٛز چھی نہٕ ژےٚ پانَس اِجازت کھٮ۪نَس. یاد تھٲیزیو، سَمجِو کَتھ، کیازِ یہِ مسلہٕ چھُ مےٚ ڈیلی یِوان. ہَتہٕ حظ اَسہِ حظ اوس بیمار، وۄنۍ حظ کوٚر اَسہِ تھپہِ تھپہِ کَتھ. بہٕ وۄتھُس ییٚلہِ مےٚ پرٛژھان چھِ، بہٕ ٲسٕکھ دَپان نہ اَتھ چھِنا تۄہہِ صدقٕچ نِیَت، صدقہٕ چھُنہٕ پانَس کٕنۍ، یہِ چھُنہٕ أمیٖرَس تہِ دیُن، یہِ چھُنہٕ ہمسایَس تہِ سوزُن، یہِ چھُ سوزُن اَسہِ تٔمِس اِنسانَس یُس کیٛاہ آسہِ غریٖب. ممٲنِیت چھے نہٕ کیٚنٛہہ، ژےٚ کوٚرُتھ وۄنۍ اَمہِ وِزِ تہِ، ممٲنِیت چھَنہٕ کیٚنٛہہ، مگر اَتھ چھَنہٕ اَسہِ نِیَت کَمِچ، صدقٕچ. مگر ییٚلہِ ژےٚ خوشی چھی دِوان رۄب، ییٚلہِ ژےٚ بَچہِ چھی زٮ۪وان، سٔتمہِ دۄہ فرمووُے رسوٗلِ کٔریٖمَن کیٛاہ فرمووُے، ژٕ کَر عقیٖقہ. عقیٖقہ اگر نہٕ ژےٚ اَتہِ أنٛدۍ پٔکۍ غریٖب اوس کِہیٖنۍ، اگر یہِ سورُے تہِ پانسٕے کھیوٚت، یہِ چھُ جٲیِز، یہِ چھُنہٕ صدقہٕ اَمہِ وِزِ کیٚنٛہہ، یہِ چھُنہٕ ہُہ صدقہٕ کیٚنٛہہ یُس ژےٚ غریٖبَن چھُ دیُن. یہِ چھُ قۄربانٕکۍ پٲٹھۍ، یُس قۄربان أسۍ پانَس تہِ چھِ کھٮ۪وان، بیٚیِس تہِ چھِ سوزان، أمیٖرَس تہِ سوزان، غریٖبَس تہِ سوزان، پانَس تہِ کھٮ۪وان. تِتھٕے پٲٹھۍ یُس اَسہِ بَچہِ زٮ۪نہٕ وِزِ سٔتمہِ دۄہ عقیٖقہ چھِ کَران، یہِ ہٮ۪کو پانَس تہِ کھٮ۪تھ، ہَمسایَس تہِ، ٲشناوَس تہِ، غریٖبَس تہِ. مگر ییٚلہِ ژےٚ پَگاہ اللہ تعالیٰ چھِ، یِہوے اِنسان چھُ آسان آپریشَن تھیٹرَس منٛز، اورٕ چھُ نیران، بہٕ حظ دِمَے تھپہِ تھپہِ، بہٕ حظ دِمَے زُوَس بَدلہٕ زُو. رۄب العالمیٖن چھُس وَنان سانہِ حکمتُک، سانہِ فِطرتُک تھوٚو خیال رسوٗلِ کٔریٖم صلی اللہ علیہ وسلم یِتھ پٲٹھۍ. یہِ چھُ یازیٖر شاہ ولی اللہ محدث دہلوی علیہ رحمان تہِ لیوٚکھمُت، مولانا عبدالحسن علی ندویَن تہِ چھِ اَکھ کِتاب لیچھمٕژ ارکانہِ اربعہ، یَتھ اَندَر تِمو چھُ لیوٚکھمُت کہِ یِمَن عِباداتَن منٛز کُس فلسفہٕ، أسۍ کیٛازِ حجہِ اسودَس بوس کَران. اہن حظ یہِ چھا اَتھ اَندَر خٲر تہٕ شَر، چھُس حظ سُہ چھُ حظ معبوٗد سون. مگر رۄب العالمیٖنَن تھوٚو سانہِ فِطرتُک خیال، دوٚپُن یہِ اِنسان چھُ بہرحال گوشت پوست کانٛہہ بَنا ہوا، یہِ چھُنہٕ رۄبَس وٕچھان، یہِ چھُ دَپان مےٚ گوٚژھ رۄبَس سۭتۍ تعلُق بَڑُن، لِہٰذا تھوٚو أمۍ سٕنٛز یہِ دِلٕچ بَڑاس کَڑنہٕ خٲطرٕ تھوٚو رۄب العالمیٖنَن أمِس کایناتَس منٛز اَکھ کٔنۍ، دوٚپنَس ہے جنتٕچ کٔنۍ، یہِ چھُنہٕ دُنہِچَن کَنٮ۪ن کَرٕنۍ نالہٕ مٔتۍ، یہِ چھےٚ اَکٲے کٔنۍ یَتھ ژٕ بوس چھی کَرُن، کیٛازِ چھےٚ جنتٕچ کٔنۍ. بیٚیہِ چھی نہٕ اَتھ کَنہِ منٛز تہِ زانُن خٲر تہٕ شَر، مگر اَمہِ سۭتۍ آسہِ چانہِ دِلٕچ بَڑاس نیران. ژٕ آسکھ أکِس چیٖزَس أنی طواف کَران، اَمہِ سۭتۍ آسہِ چانہِ دِلٕچ بَڑاس نیران. تِتھٕے پٲٹھۍ چھُ یَتھ أنٛدٕر بہٕ عرض کَران کہِ أکِس اِنسانَس چھُ گژھان، أمِس چھِ خوشی میلان، خوشی وِزِ ووٚن أمِس حضرتِ رسوٗلِ اکرم صلی اللہ علیہ وسلم، فرموسا اِنسان ژےٚ ییٚلہِ رۄب العالمیٖنَن نوٚو بٲتھ اوے گَرَس منٛز، ولیٖمہ کٔرۍزِ أمِس لٔڑکَس، أمِس کوٚرُتھ نِکاح، نوش أنۍ تھن گَرٕ، أمۍ کوٚر خاندَر، أمۍ کوٚر نِکاح، اَمہِ وِزِ کیٛاہ کٔرۍزِ اولِم وَلو وِشاد، یہِ ولیٖمہ پانَس تہِ کھیزِ، أمیٖر تہِ کھیٛاونٲیزَن، غریٖب تہِ کھیٛاونٲیزَن. یِتھٕے پٲٹھۍ اللہ تعالیٰ سوٗزٕے بَچہِ، اَمہِ وِزِ کَڑ پَنٕنۍ دِلٕچ بَڑاس، کَر اللہ تعالیٰ سٕنٛز وَتہِ منٛز عقیٖقہ، اور یہِ عقیٖقہ چھِ پانَس تہِ کھٮ۪تھ، أمیٖر تہِ تہٕ غریٖب تہِ. مگر یُس ژٕ صدقہٕ دِکھ، صدقہٕ کٔمِس دِکھ؟ صرف غریٖب کا حق. اِنما صدقات للفقراء، اِنما صدقات للفقراء والمساكين والعاملين عليها. سورہ توبہ اندر چھُ اللہ تعالیٰ ٲٹھ قٕسٕم گنٛزراوان یہِ صدقہٕ کٔمِس، یِتھے پٲٹھۍ چھُس آز مالَس پَنٕنۍ زکات دِوان. یِتھے پٲٹھۍ یِنہٕ والیو مُصیٖبتو نِش محفوٗظ روزنہٕ خٲطرٕ آس رۄب سٕنٛزِ وَتہِ منٛز صدقہٕ کران. داوو مرضاکم بِصدقہ، فرمووُکھ پَنٕنٮ۪ن بٮ۪مارٮ۪ن ٲسِو علاج کران کَمہِ سۭتۍ، خصوٗصاً ماہِ رمضانُک رٮ۪تھ. ماہِ رمضانُک رٮ۪تھ چھُ میانیو بُزرگو حضرت عبداللہ بن عباس کران رِوایت رضی اللہ تعالیٰ عنہ، فرماوان کان رسول اللہ صلی اللہ علیہ وسلم اجود الناس، حضرت رسول اکرم صلی اللہ علیہ وسلم یِم ٲسۍ لُکن اندر اجود، بیٚیہِ آو اسمِ تفضیٖل، سب سے زیادٕ سخی، جود یتھ أسۍ وَنان چھِ، جود سخا، اجود یعنی حضرت محمد عربی صلی اللہ علیہ وسلم ٲسۍ لُکن منٛز ساروی کھۄتہٕ زیادٕ سخی، اتھ اوس نہٕ شُمارٕے. وکان اجود الناس، وکان اجود ما یکون فی رمضان، مگر یِہنٛز یہِ سخاوت ٲس، یِم ٲسۍ ؤری کِس ؤریَس سخی، مگر اَتھ سخاوتَس منٛز اوس ماہِ رمضان کِس رٮ۪تَس منٛز کیٛاہ گژھان، مٔزیٖد اِضافہٕ. ہیٖنا یلقاہ جبریٖل، ییٚلہِ یِمن جبریٖل اوس یِوان مُلاقات، اور یہِ جبریٖل اوس نہٕ ماہِ رمضانَس منٛز اَکے دۄہ یِوان کیٚنٛہہ،
وَقَانَ يَلْقَاهُ فِي كُلِّ لَيْلَةٍ جبریل اس ماہ رمضان کی پریت رس من ملاقات رسول کریم فیدار سہل قرآن من قرآن ہچنا پرنا فل رسول اللہ اجود بالخیر من ریح المرسلة اس تیز وال تیز ہوا ام تیز ہوا کھت اس ات ثقافت اندر گسان زیادہ اضافہ ماہ رمضان کس ریتس اندر فرماوان حضرت عبداللہ بن عباس رضی اللہ تعالی لہذا یہ ریت میانے بزرگو رب سنز وتہ مز روزہ آس نی یہ رب سنز وتہ مز خرچاون ریت ان شاء اللہ کرو آئین تہ بیان خرچاون ریت اور خصوصاً تم صاحب سروت انسان تمہن پہ زیادہ خیال تھو کیا عموماً عادت رودمت زکات آسان ماہ رمضان سے دن کی کن سات گھر بدل ریتس مزہ وری وری پتہ دن یت مالس یم سات وری و حال علیہ الحول دپان ظہرا ماہ ماہ رمضان سے زکات آسان دن نہ غریب مسکین محتاج وری کس ورس لہذا تھو توے حضرت رسول اکرم صلی اللہ علیہ وسلم زکات دنک ٹائم کس نماز ٹائم روزن ٹائم حجس ٹائم مگر صدقس زکات زکات ٹائم تھومت رسول کریم آت تھو ٹائم یل انسانس وری یم سات امس روپیہ وری گھر سون آس چند آس نقد آس تجارتی مال آس یم سات ات وری آس گسان ات وری کس اینڈس پہ کیا چاہتے یہ انگریز وری کر شمار کی یہ کس کر عربی اسلامی کیلنڈر کر شمار یت مز ریت یا کنتر نتر یہ ان اعتبار کرنا ات حساب کر وری پتہ مے کتا دولت اگر مے روپیہ کرور کن جائے یہ رود مے موجود ات روپیہ کرور ڈائے لچھ سودی گھسان اگر مے روپیس پنژہ لچھ یہ رود بیلنس ان شاء اللہ کرو تفصیل بیان یا بوزمت تہوی بیے کرو ات متعلق کی چیز بیان اہم نکات روپیس پنژہ لچھ ات کھت سود سواد لچھ نصاب اگر تھی ٹیکس آسی دن ات مجھ نصاب ات یہ انکم آئے انکمس انکم ٹیکس دن ٹھیک نظ مگر خدا صاحب کی دماغ اگر کروڑ روپیہ تہو انکم ٹھین ات زکات دن اچھا سمجھ ظلم وچ ماں کوری ربن پتہ ظالم گسان توے سوار وی ٹھیک پراپرٹی دن ٹیکس وہ اگر ٹھیک مکان آسی ات دن ٹیکس وچو اسلام کتا مہربانی کری ٹھیک ربن کتا مہربانی کری اگر ٹور مکان تھی ٹھیک مکان دن ات آمدنی یہ تک بیس آمدنی ورس روزی موجود گو اگر یپر انکم اخ کروڑ روپیہ یپر کیا گو خرچ یہ گو کہن رتن مز خرچ یپر کور خاندر یپر بنو مکان یپر کور حج یہ رود نا بہن رتن موجود اتھ زکات دن ات زکات دن چھ دپان توتہ اسلام کور مے زیرہ ظلم خدا صاحب تھی دپان اس تہ پونس خرچ گوئی وری بروٹھ تف زکات اس پوس سے انکم آئے پتہ رود ورس موجود امیک مطلب گو ات شاخ ترائشی کرنی ضرور یہ ٹھیک علاوہ ات کٹ ڈائے پرسنٹ نبر اور یہ چین کی بہت صبح اس میں آج کر کس تم فون تمس تہ وون مے یہ اس ڈائے پرسنٹ سون اس یت پہ اس مال آسان ورسن کان سے کور کر فون تمس اس اکوئے بوئے سہ گو تمس زندگی مزی مل سن زندگی مزی ڈیتھ پتہ سہ بچار کنی کور دپن مے حض یتھے حض مے مول موت مے نا مون نا پیترو کہین تم حض آئے تو کورہن قبضہ مے سات تمن وات اتت بڑ خبردار مجھے ون تھی نت اگر بعض اوقات کانس معاف تہ کر دپ ہے یہ یتیم بازو امس چھ کہین امس پیو گھر آن گھر پیٹ وغیرہ ہو یہ کیا امس مالس کنی ہکوس معاف تہ مگر اتت روزان یہ جذبہ پتہ اس ودان بچار مس ود یہ ربن تقسیم کرم اتائی بڑھ ٹے تاری مال سن کیا نصف نصف تاری کمن چان پیترن مگر دپن دس نا دہ
مے حض مود یپر مول یپر عام اس کیا تے واجی نو سوری کین شی اس بوئس تے واجی نسپ اجا چھس بڑ خبردار سن مگر رب العالمین منا وفی اموالہم حق للسائل والمحروم اے میانی بند یل چھ اجا چھ روزان اگر تے رب کرور چھ کیا چھ بوئس سوری نیو ڈائی لچھ روپیے چھ اتھ مس چھ ڈائی لچھ روپیے کوئی چھ اے مسکین کا حق ہے یہ غریبن کا حق توے اسلامی حکمران اس گس رب العالمین ہائیں اس اسلامی بہا حضرت عمران اس تحصیلدار مقرر کرنی تم اس گانس من آسان تم اس طبیعت من آسان تاکہ اس تیر پانے گندراوا اگر کوئی سادی تیر آسان ہے اس اک تیر کڑن اگر بغاس کوئی لائنے تھکیر تو سوز گو مگر اللہ تعالیٰ چھ توے چھ قران مجید من حضرت عثمان زنوری رضی اللہ تعالی عنہ ونا دبا حضرت عثمان زنوری قران کران چھ تہ نافذ یہ مسلمان حکمران چھ کران نافذ قران کے حکم نے پھڑا خبر اس تیس کالس عمل کرت تیس کالس اسلامی حکم نے حضرت عمر نے تحصیلدار کرن مقرر پتہ چھ اتھ متعلق حدیث مبارک تہ وقت گس تیر حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو جمع گومت مال یہ زمن الگ الگ کران الگ گومت مال یہ زمن جمع کران ابو داؤد اس نے کتاب الزکات اس نے حدیث مبارک تحصیلدار سن بیم یعنی یمن اس تحصیلدار یوان تحصیلدار گو یس یمن زکات ہے ہے زکات کڑے یم کیا اس کران یو اس آسان بعض اوقات تت جان تیرن چھ کھسان اک تیور مثال تت جان پت چھ کھسان پت اکس ہتس مون تان یوہے آ یعنی اکھت وہ گژھ علاوہ پت چھ کھسان فرمو رسول اکرم صلی اللہ علیہ وسلم ہے یس مال الگ الگ آس یہ گژھ جمع کرن کی یس جمع آس یہ گژھ الگ الگ کرن کی کمی بیم زکات کی بیم زکات ما پی اس دی یم اس کران کام اگر کس انسان اس آسان تت جی تیر امس کیا واتی یل امس تحصیلدار اس یوان یہ دپان دپان اس نس مے تت جی پنی یت پڑے ٹیکس بچا یہ یم سن وت مین ات مہ زکات ات کور منع رسول اکرم فرمو کس تک جمع مال چھ نا اک سند یم زکات کی بہم دپان چھ دون تاکہ تہ بچو کم نش زکات تہ سمجھ یم الگ الگ کر یا جمع گومت مال یم الگ الگ کر یا بعض اوقات ہمس تہ بعض اوقات شیت تیر مگر دون دون ہند ات کس کھسان زھسان نا دون مگر یل تحصیلدار اس یہ دپان ہے یہ مین ات کیا کھس وی اکس ہتس مون تان چھ اپ دنونی کور منع رسول کریم مگر یہ تہند کم موجود فرمو تمو تحصیلدار مقرر تم تم گنزراوا مال لہذا مے کور یہ عرض ہم موجوب کہ اک انسان یہ گز بڑ ہوشیار روز دنیاوی معاملات مز بڑ ہوشیار نہ یہ مے پھلان ور سن امس نز واتی نا سوری مال کہین ہے یم زور تر کور امس نا بوئے کہین دیوز یمن دون کورین یا ترین کورین زبٹا ترے یس پتہ اک بٹا ترے چھ یہ دیوز مے کیاز قران چھ ونان اگر کانس اک کور آس امس تری نصف اگر ترے آسن ژور آسن پانچ آسن مگر بوئے آس نی یمن تیل کھس یمن زبٹا ترے یعنی 60% تیل کھس 33% کمن ہمن پترن امس چھ بڑ خبردار روزان نہ یم سے بینی یمن نہ واتن سوری کی دیوز یمن 60% باقی دیوز مے مگر یتہ تہ پز امس خدایس اس مال چھ نا یہ اس نش امانت چاہے نقد چاہے جنس چھ اللہ تعالیٰ دین اس پریت بوس تر پڑھا ہوں توفیق رب دین اس حقوق تہ ادا کر توفیق ات سانے نمازن شو ات سانے روزن کیاز اگر اس بیت میں جاہلیت سند روزو اللہ تعالیٰ رچن رب العالمین فرمان من لم یدع قول الزور والعمل به والجهل یس نہ روزن ہند سال تس اندر جہالت رائے کی جہالت گئی سو زمانے جاہلیت جہالت یعنی ورثن ہند ورث وراثت کھین غریب سند حق کھون مسکین سند حق کھون یہ کیا گئی گئی جہالت رب العالمین دپان یس نہ روزن ہند سال تس اندر یہ جہالت ترائے رب العالمین اس چھنہ ام سند فاقچ ضرورت رب سن یہ فاقچ ضرورت فلیس للہ حاجت ان یدع طعامہ و شرابہ
اللہ کو کوئی ضرورت نہیں اس کے کھانا پینا چھوڑنے سے، یہ ترائی چون تو چون امی چھن ربس تیلی ضرورت کین اگر نی جہلت کم چیز ترائی، لہذا روز شاید ہیچنان اس کو کمس پریت معاملہ سن پھل علن پھل سر والعلن، چاہے خلوت اس مزاس ہو جلوت اس مزاس ہو، اگر اس کامر اس مزاس ہو تریش زبان آئیس درامس پھٹت تریش دائی اس مجھ چوان کیا دیش خدایس یلی اس عیتت خوزو خدایس اس پیز نمال معاملات المزد خدا سبس خوزون اللہ تعالی دین پیریت بوستات فرامنو توفیق بارک اللہ لینا و لکن فرقرآن جزیم